واجمع بيننا وبينه بالخيرات، إنك مجيب الدعوات، يا قاضي الحاجات، يا دافع البليات، إنك على كل شيء قدير، وبكل شيء عليم، برحمتك يا أرحم الراحمين. ربنا تقبل منا إنك أنت السميع العليم. برای خوشنودی امام زمان عجل الله تعالى فرجه الشريف صلوات. اللهم صل على محمد وآل محمد۔ حاجی مہ کٔرِو دور۔ میانہِ موٗجوٗب نہٕ، مولا سٕنٛدِ خٲطرٕ۔ نہ اِرادہ چھُنہٕ کینٛہہ۔ بہٕ چھُس مُریٖدِ پنجتنِ پاک، بہٕ چھُس مُریٖدِ پنجتنِ پاک، مےٚ کرن سایہِ پنجتنِ پاک، مےٚ یِن درکار تتہِ پنجتنِ پاک، مےٚ دِن صدقہٕ از کرُن پنجتنِ پاک۔ محبس کیٛاہ چھُ غم؟ محبس کیٛاہ چھُ غم یس آسن رٲضی پاس پنجتن، تِم ییٚتہِ تتہِ سلطان پنجتنِ پاک، تِم ییٚتہِ تتہِ سلطان پنجتنِ پاک، مےٚ مۄکلاون تتہِ پنجتنِ پاک۔ پنجتنن ہُنٛد سایہِ یس چھُ، تس پٔرۍ نہٕ کانٛہہ بلایے۔ جِن انسان کیٛاہ کرن، تس سپدِ نوٚو قہرِ خدایے۔ آسہِ ہمے سوٚرمُت، پوٚرمُت کلمے لا الہ الا اللہ۔ مارِ سُے طوفان پیہم، پھُٹرایہِ سُے ظلمٕچ کلایے۔ پیٚیَم نہٕ کانٛہہ مُشکِلا، پیٚیَم نہٕ کانٛہہ مُشکِلا، یوٚت وَیہم بہٕ نامِ علی مرتضیٰ۔ نیرٕ طوفانو ترٛٹو منٛزن، نیرٕ طوفانو ترٛٹو منٛزن، بیٚیہِ پوریم نہٕ کانٛہہ بلایے۔ حضرت حسن و امام حسینس ودیو تِمن راجن لوکھن۔ کربلا گٔے دربلا، مولا سٕنٛدی تِم جان رایے۔ کٔر حسینن حقس پیروی، کٔر حسینن حقس پیروی، تھووُن زِندٕ تا قیامت دینِ محمد مصطفیٰ۔ دیُت حسینن، دیُت حسینن اکبر، قاسم تہٕ بیٚیہِ اصغر شاہ، تھووُن زِندٕ تا قیامت کلمہ لا الہ الا اللہ۔ برشانِ جناب حسین بلند صلوات۔ اللهم صل على محمد وآل محمد۔ واریاہو چھُ تِمو التماس کوٚرمُت یِمن اولاد چھِ۔ پروردگارا واسطہٕ چھُے حضرت علی اصغر سٕنٛدِ تمہِ خٲلی منزلیُک، یتھ پتہٕ ألران ٲس حضرت سکینہ۔ پروردگارا، یِمن اولاد، تِمن کٔرۍزِ اولادِ صالحہ عطا۔ آمین۔ یِمن اولاد، تِمن تھٲیزِ اولادن ہُنٛد سایہِ بہار۔ آمین۔ بہٕ سٮ۪ٹھاہ اختصار کرٕ، کیٛازِ ذاکرین چھِ، خدا تھٲیِن تِمن صحت و سلامت تۄہہِ سان۔ یِمو پرِ تِمن تہِ تھٲیِن صحت و سلامت۔ کیٛازِ چھِ تِمن شہرن ہٕنٛدۍ لوٗکھ گُفتارا ستتھ ساسہِ زبٲنۍ کران چھِ تِمن شہرن ہٕنٛدۍ لوٗکھ ستتھ ساسہِ زبٲنۍ کران چھنہٕ کُنہِ طوفان أکِس سٕنٛدِس کلامس۔ ؤنِو زُوندو یہِ آشنٲیی سۭتۍ چھنہٕ کُنہِ تۄہہِ پَس اکھ أکۍ سٕنٛدِس کلامس سۭتۍ۔ عبورو، عبورو۔ اما تِمن سارنٕے پٮ۪ٹھ مے چھُ۔ مستوٗرو چھُ سورُے بوزان، روزان نہٕ کینٛہہ مےٚ نِش۔ دین دنیا آباد۔ سانہِ حاجات کٔرِن خدا روا۔ بیمارن بخشن شفا۔ مشکلاتن کٔرِن آسان۔ صاحب نظرن کٔرِن نیاز قبول۔ یِمو یہِ نظر کوٚرمُت چھُ، یِمن کٔرِن خداے نیاز قبول۔ صلوات۔ اللهم صل على محمد۔ چھُس تِمن شہرن شہریارا بوے شہریار۔ شاہ چھُس تِمن شہرن بوے از تام لچھس کرنس رہنمٲیی کٔرمکھ۔ چھُس پرٛٮ۪تھ شہرس ضروٗر دۄیہِ پھِرِ دۄہس واتان۔ سکدا، دین دوا حاجت روا کران اصلاح۔ اَدٕ وَلہٕ بیٚیہِ وَنوس اَکہِ لَٹہِ، بہٕ چھُس اَکھ دادٮ۪ن دوا۔ نامِ علی مرتضیٰ چھُ یقیناً دادٮ۪ن دوا۔ یُس حاجت منٛدا آسہِ، انشاءاللہ، أسۍ چھِ یِوان حاجت ہٮ۪تھ، دٲدۍ لد یِوان یَتھ مجلِسہِ منٛز۔ چھُنا؟ مُشکِل یِمن آسان، تِم یِوان یِمن مجلِسن منٛز۔ کیٛازِ اُمید چھِ ییٚمہِ دربارٕچ آسان۔ چھُ سکدا دین دوا شان مولا علی علیہ السلام اکھ مرتبہ صلوات۔ بیٛاکھ صلوات آسہِ۔ اللهم صل على دپان دۄہ کہِ وصی رسول رحمت صلی اللہ علیہ وآلہ وسلم حضرت علی مرتضیٰ علیہ السلام تشریف فرما بعد از نماز، أنٛدۍ أنٛدۍ اصحاب زن ستار۔ دپان تانۍ ژاو شخصا اکھ، سلام أنِن بجا۔ جواب سلام دیُت جناب مولا علی علیہ الصلوۃ والسلامن۔ فرمونس، اے شخص، کتہِ پٮ۪ٹھ آو، کیٛاہ ارادہ چھُ؟ عرض چھُ کران، یا علی، بہٕ حض چھُس آمُت عراق پٮ۪ٹھ۔ بہٕ چھُس علمِ نجومی زانان، مےٚ چھُ اتھ علمس پٮ۪ٹھ عبور۔ بہٕ ہٮ۪کہٕ امیُک سورُے کینٛہہ ؤنِتھ، یہِ اتھ منٛز یِوان چھُ۔ واریاہ بحث و مباحث چھُ گژھان۔ فرماوان چھُس جناب علی مرتضیٰ علیہ الصلوۃ والسلام، اے شخص، یُس چون یہِ دعویٰ چھُ، یُس ژٕ یہِ دعویٰ چھُکھ کران، یہِ چھُ عینِ جہالتُک دعویٰ، یہِ چھُ جٲہلی ہُنٛد دعویٰ۔ کیٛازِ؟ بہٕ چھُس وصی رسول خدا صلی اللہ علیہ وسلم۔ اکثر یُس ہسا یہِ دُنیاہُک دوران چھُ، یہِ چھُ اَسہِ اہلِ بیتو سۭتۍ جٲری تہٕ سٲری۔ اکثر واریاہ بحث چھُ گژھان، مولا تہِ چھُ کینٛہہ سوال کران، یہِ تہِ چھُ سوال کران، وٕنکیٚس ہٮ۪کہٕ نہٕ ؤنِتھ۔ مۄختصر پٲٹھۍ عرض چھُ کران، یا علی، مےٚ ؤنۍتو، پروردگارِ عالمن چھا ییٚمہِ کائنات ورٲے بیٚیہِ کینٛہہ پٲدٕ کوٚرمُت؟ فرماوان چھُس حضرت علی مرتضیٰ علیہ السلام، اے شخص، یتھ عرشس چھِ لچھ قندیل اویزان، یتھ عرشس چھِ لچھ قندیل اویزان، أکِس أکِس قندیلس منٛز چھُ اکھ اکھ عالم۔ ذہنس منٛز تھٲیِو، یتھ عرشس چھِ لچھ قندیل اویزان، أکِس أکِس قندیٖلس منٛز چھُ اکھ اکھ عالم، أکِس أکِس عالمس چھِ 77,000 شہر۔ لچھ قندیٖل چھُ آویزان، أکِس قندیٖلس منٛز چھُ اکھ عالم، أکِس عالمس منٛز چھِ 70,000 شہر، 77,000 شہرن چھِ الگ الگ زبٲنۍ۔ مولا چھُس فرماوان، یِمن سارنٕے زبٲنٮ۪ن پٮ۪ٹھ چھُ مےٚ عبوٗر۔ امام چھِ أمسٕے ونان۔ امام چھِنہٕ ونان ہُمِس کینٛہہ، ییٚمِس بٔڑ پگڑی دِتھ آسہِ، ریش آسٮ۪س یوٗتاہ، امام گوٚو نہٕ سُہ۔ نہ، اَسہِ تہِ چھُنہ یقیٖن محکم آسان۔ ییٚلہِ شبِ برات چھِ واتان، ییٖژاہ زبٲنۍ کائناتس منٛز چھِ، ییٚتٮ۪ن ییٚتٮ۪ن مومن چھِ، ییٚتٮ۪ن ییٚتٮ۪ن مومن و مومنات چھِ، تِم چھِ پننٮ۪ن پننٮ۪ن زبٲنٮ۪ن منٛز لیکھان عریٖضہٕ۔ کس لیکھان؟ کٔمِس؟ وقتہٕ کِس؟ گۄڈٕ ہٮ۪مو پَرو صلوات۔ ییٖژاہ زبٲنۍ کائناتس منٛز چھِ، پرٛٮ۪تھ زبٲنۍ منٛز چھُ عریٖضہٕ یِوان لیکھنہٕ۔ اما کیٛازِ؟ یِمن چھُ یقیٖن محکم، اَسہِ حظ چھُ اورٕ تہِ تیُتھُے امام، ییٚمِس سارنٕے زبانن پٮ۪ٹھ عبوٗر۔ وۄنۍ کرو یہِ کیلکولیشن، لچھ قندیٖل اویزان عرشس، 77,000 شہر، یِم کۭتیاہ شہر چھِ واتان؟ مولا چھُس فرماوان، بہٕ چھُس دۄیہِ پھِرِ یِمن شہرن ضروٗر۔ وۄنۍ آسہِ کانٛہہ یُس تام مےٚ ہیوٗ بے عقل آسہِ، سُہ آسہِ دَپان، ہتا ییٖتیٛاہ شہر، ییٖتیٛاہن، شک، العیاذ باللہ، شک ما ہٮ۪کو کٔرِتھ، ہاں؟ امامس چھُ تیوٗتاہ دسترس آسان، یہِ ہیٚکہِ کائناتس منٛز، کائناتس پننِس دستِ نازنیٖنس منٛز رٔٹِتھ۔ اما وۄلہٕ نظرا ترٛاوو، ییٚلہِ ماہِ مُبارکٕکۍ اَکہِ دۄہ مولاہس اکھ تہِ یِوان، مولا آز حظ سانہِ افطار، بیٛاکھ تہِ یِوان، مولا آز حظ سانہِ افطار۔ رٮ۪وایتن منٛز کم سے کم 40 نفرن چھُ دعوت قبوٗل کران علی مرتضیٰ علیہ السلام۔ ییٚلہِ شامس افطار چھِ کران، نماز وماز چھِ ادا کران، اکھ ونان بیٚیِس، زوار صٲب ولا شبیر صٲبس، ہے آز سا اوسُے مولا میانہِ گرِ، ذٲکر صٲب ونان بیٚیِس، ہے آز سا اوسُے مولا۔ أمۍ دپان، ہسا مسلہٕ ووت کوٚت پٮ۪ٹھ؟ مسلہٕ ووت جناب رسول خدا صلی اللہ علیہ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم حظ سٲری دعویٰ کران میانے نتہٕ میانہِ اوس۔ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم فرماوان، آز کوٚر علی مرتضیٰ ہن بیٚیہِ نِش افطار۔ بر شان مولای متقیان امیر المؤمنین علی ابن ابو طالب علیہ السلام بآواز بلند صلوات۔ نہ، نہ، أتھی گوٚو نہٕ بس۔ اَمہِ پتہٕ ووت مسلہٕ حضرت زہرا سلام اللہ علیہا نِش۔ جناب زہرا فرماوان، آز کوٚر ابو الحسنن گرے افطار۔ اَتہِ تہِ رُکیو نہٕ مسلہٕ۔ پروردگار عالمن دوٚپ، ہے، بہٕ روٗدُس پتھ۔ ہو، پروردگار عالمن سوٗز حضرت جبریل امین۔ کیٛاہ سپدُن ندا از طرف پروردگار عالم؟ کیٛاہ حکم سپدُن جبرائیل علیہ الصلوۃ والسلام طرفہٕ؟ اے خدا چھُ فرماوان، آز اوس علی میون مہمان۔ وۄنۍ ہیٚکہِ نا ییٖتٮ۪ن شہرن پھیٖرِتھ مولا؟ اکھ صلوات آے۔ اَمہِ پتہٕ چھُ عرض کران، یا علی، مےٚ ؤنۍ تو یہِ۔ فرماوان چھُ علی مرتضیٰ علیہ الصلوۃ والسلام، چھُ تِموٕے منٛزٕ أکِسٕے اندر، أکِس قندیٖلس اندر، چھُ تِموٕے منٛزٕ أکِسٕے اندر یہِ ارض و سما۔ اکھ صلوات۔ اما یا علی، تِمن شہرن ہٕنٛدۍ لوٗکھ، تِم کیٛاہ آسان کران؟ یہِ چھُس فرماوان علی مرتضیٰ، بوز اے شخص، تِم کیٛاہ چھِ آسان کران؟ چھےٚ سۄ خلقت، ؤنِو رحمت، دم دم۔ أڑۍ کٔرِو ایکشنٕے یٲژ، ایکشنٕے یٲژ کٔرۍزیو نہٕ کینٛہہ، میانہِ لولہٕ پٔرۍزیو نہٕ، مولا سٕنٛدِ لولہٕ پٔرۍزیو۔ چھےٚ سۄ خالق دم دم۔ چھےٚ سۄ خلقت دم دم غمن سوزان۔ ؤنِو یہِ دوستدارنٕے سوزان سارنٕے۔ ییٚلہِ تُہۍ ؤنِو، أسۍ آسو نہٕ تِمن منٛز شٲمِل۔ انشاءاللہ أسۍ تہِ آسو تِمن منٛز شٲمِل حال۔ چھےٚ سۄ خلقت دم سوزان سارنٕے۔ کیٛاہ چھُ کران؟ سُہ مرد تہِ صلوات پران، اوٚنُن ایمان، سپُد منٛز دیٖندارنٕے۔ اکھ صلوات۔ روٚٹُن شاہ سُنٛد دربار، سپنُس بختہٕ بیدار۔ ہاں؟ پتہٕ ییٚمہِ ساتہٕ دامان روٚٹُن علی مرتضیٰ، وقت گوس بیدار، روٗد منٛز خدمت گارنٕے۔ اکھ صلوات۔ عزادارو ووٚنمُت، یِہوٚے مولا اَسہِ وۄنۍ خاک بر سر کٔرِتھ۔ گرٕ آس تَتھ نیزس پتہٕ پتہٕ پکان، یتھ پٮ۪ٹھ امام حسین سر چھُ۔ اتھ پتہٕ پتہٕ آسہِ حضرت زہرا تہِ۔ گرٕ آسہِ پھوٗلۍ سٕنٛدِس تنوٗرس پٮ۪ٹھ واتان۔ گرٕ تتھ صندوٗقس نِش۔ صندوٗقس، یتھ صندوٗقس منٛز سرہاے شہداے تھاو، یتھ منٛز امام حسین سرِ اطہر آو تھاو۔ دپان ییٚمہِ ساتہٕ سرن شُمار لوٚگ، اکھ سر لوٚگ پرٕ۔ یہِ اوس سرِ حضرت علی اکبر۔ پتہٕ ییٚمہِ ساتہٕ کم لٔگۍ یِم سر، گٔے امام زین العابدین علیہ الصلوۃ والسلام۔ اے سرِ علی اکبر کتہِ چھُ؟ فرمونکھ سُہ آسہِ بابس امام حسین۔ ییٚلہِ وٕچھُکھ اتہِ حضرت علی اکبر باب سٕنٛدِس اتھ سرس سۭتۍ۔ اما أمۍ سٕے مولاہس کِژھ گراے کٔر مرگن۔ کِتھ پٲٹھۍ کران بیان؟ پھیوٗر یُس شاہ دۄیہِ پھِرِ دوٚس عالمس۔ پھیوٗر یُس شاہ دۄیہِ پھِرِ دوٚس سمسارنٕے تٔسۍ کیٛاہ۔ دٔسۍ کیٛاہ۔ دَپان کیٛاہ کیٛاہ پیش آس، بس دُنیاہَس آو دۄیہِ پھِرِ ماتم۔ دۄیہِ پھِرِ آو سرٕ پاکَس جناب ماتم۔ یِتھ پٲٹھۍ کران بیان گۄڈٕنیُک سرٕ پاک، گۄڈٕ کھیوٚن ابن ملجمو، تُہۍ ؤنۍزیو یہِ شربت زارٕ بہٕ چیٚیہِ۔ شربت ؤنِو یہِ روزٕ دارن شہادت چیٚیہِ۔ ماہِ مُبارکہٕ کہِ ترٛووُس ابن ملجمن زربفت۔ کمہِ خنجرٕ سۭتۍ؟ یتھ خنجرس ڈاین دۄہن زہرٕ آب اوس آمُت۔ اما بیٛاکھ ضرب۔ دپان بیٚیہِ ونو۔ گۄڈٕ کھیوٚن ابن ملجمن زربفت چیٚیہِ۔ شہادت چیٚیہِ۔ اما بیٛاکھ ضرب کراس۔ وٕنکیٚنس چھِ جناب زینب بے قرار۔ پنُن قرار ترٛٲوزیو حضرت زینب کبریٰ سُنٛد بے قرٲری کٔرۍزیو یاد۔ اما یہِ ضرب آو روحس جناب علی۔ بیٛاکھ ضرب آس روحس مورس۔ ییٚلہِ شاہ حسین ہٮ۪تھ۔ اما کیٛاہ کوٚر علی مرتضیٰ سٕنٛدِس دوٗرِ دیٖدس، ییٚمہِ ساتہٕ وٲتۍ صحرایہِ کربلا؟ تس آب روٚٹُس ژوٚٹس سر۔ امام حسینس آب روٚٹہس، سر ژوٚٹہس، کیٛاہ کٔمی گژھان فراتس؟ اگر جناب حسینس اکھ تریشہِ قطرٕ دِہن، تس آب روٚٹہس سر۔ کیٛاہ کوٚرُکھ امام حسینس سرس؟ کھارنے امام حسین شاہ رٔٹِتھ کوٚر۔ اما سر وۄنۍ نیزس پٮ۪ٹھ۔ بدن کتہِ؟ بدن کتہِ؟ امام حسینس بدن۔ یتھ ملک طواف ٲسۍ کران، یتھ رسول خدا نیزٕ اوس کران، یتھ علی مرتضیٰ نیزٕ اوس کران، کیٛاہ کوٚرُکھ امام حسینس بدنس؟ آفتاب پتہٕ نوس ترٛاونس پیسا۔ یہِ لارنٕے تاپہٕ تاژِ۔ تاپہٕ تاژِ سیٚکہِ آو لارنہٕ۔ کُس بدن؟ امام زمان عجل اللہ تعالیٰ فرجہ شریف فرماوان زیارت ناہیدس منٛز۔ سلام ٲسِن تتھ بدنس، تتھ بدنس، یتھ بوے آیہِ تورٕ، یتھ بوے آیہِ تورٕ۔ اما ییٚمہِ ساتہٕ صدا گوٚو کس کُجلن حسین کربلا، کِتھ پٲٹھۍ کران بیان، کِتھ پٲٹھۍ ووت رسول خدا صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ ووت علی مرتضیٰ علیہ السلام، کِتھ پٲٹھۍ ووت حضرت زہرا صلی اللہ علیہ وسلم، کِتھ پٲٹھۍ ووت امام حسن مجتبیٰ علیہ السلام۔ تُہۍ حض پرٛٲرۍزیو ووٚنمُت، کِتھ پٲٹھۍ وٲتۍ؟ وٲتۍ تٔتھۍ بدنس تل کران لیل زہرا حضرت لیل کران وٲتۍ اتھ بدنس تل، اتھ بے اثر بدنس تل۔ اما وٲتۍ تٔتھۍ بدنس تل کران لیل حضرت شاہ۔ اگر تُہۍ ٲسِو وٲتۍ تٔتھۍ بدنس تل کران لیل حضرت شاہ۔ امام حسینس بدنس وٲتۍ تٔتھۍ بدنس تل۔ نہ تیٚلہِ کرو تِتھے پٲٹھۍ لیل، یِتھ پٲٹھۍ یِمو ژورو معصومو اتھ پوٗنٛژمِس معصوم سٕنٛدِس بدنس کوٚر۔ داسہِ ما تھٔزِ تیٚلہِ یِمن سۭتۍ۔ وٲتۍ تٔتھۍ بدنس تل کران لیل حضرت شاہ۔ حضرت شاہ۔ ٲسِس، تُہۍ مہ دِیِو نالہٕ ژھٹان، ٲسِس نالہٕ متہِ رٹان۔ ٲسِس نالہٕ متہِ رٹان۔ نالہٕ ژھٹان۔ یہِ کیٛاہ ٲسۍ ودان؟ یا نالہٕ ٲسۍ ژھٹان۔ ؤنِو یہِ مظلوٗما۔ واے مظلوٗما۔ اَوا کیٛاہ وَنان؟ حضرت زہرا کیٛاہ فریاد کران؟ آے، دٮ۪د لٔجیو، یہِ کٔمۍ کوٚروُے گانان؟ ییٚلہِ وۄنۍ جناب زہرا طواف ٲس کران، غلام حسینِس بدنس مُصیٖبتا وُچھ أمۍ پوترٕ ماجہِ۔ کیٛاہ مُصیٖبت وُچھُن نہٕ؟ بوٗزِو ووٚنمو سُہ۔ کیٛاہ حال آسہِ تَمہِ ساتہٕ گُزریومُت جناب زہرا؟ وُچھنس ییٚلہِ، وُچھنس ییٚلہِ ژٔٹۍ مٕتۍ وُچھ۔ ہاے، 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 ہاے۔ وُچھنس ییٚلہِ ژٔٹۍ مٕتۍ وُچھ۔ کیٛاہ ٲس کران حضرت زہرا؟ ووتُر موج تہٕ ؤنۍ زِ زہرا، اتھ موٗرِ پیوٚو۔ ووتُر موج اتھ موٗرِ پیوٚو زہرا۔ تہٕ کیٛاہ ٲس پوترٕ ویرِ کران حضرت زہرا؟ روز سا استاد۔ یہِ حض رٲو کٔرِوُن تُہۍ چھِو۔ ٲسٕس تِمن شفا گُلہِ۔ ٲسٕس تِمن شفا گُلہِ۔ یہِ دگ چھے ما یِمن دگ۔ اوسُے ییٚمہِ وِزِ جُدا کران۔ توسل کٔرِو جناب عباسس۔ تعظیٖم تھٲیزِ حضرت عباس سٕنٛدِس ناوس پٮ۪ٹھ۔ کیٛاہ وَنان حضرت؟ وَن حض گۄڈٕ بیٚیہِ اَکہِ لَٹہِ جناب فاطمہ۔ دٮ۪د لٔجیو مٔرِتھ کۭتیاہ۔ ہے، ذاکر صٲب، ہے، روحس آسہِ جناب زہرا دگ۔ ییٚتہِ اگر کٲنٛسہِ توقع، حضرت زہرا کیٛاہ وَنان؟ بہٕ ہسا کربلایِکۍ مُسافِر وَنان، حُسین۔ کوٚت ترٛوو تس کوٚت؟ واللہ، مےٚ چھُ یقیٖن، ییٚمہِ ساتہٕ بہٕ وَنہٕ، ییٚلہِ اِمام حُسینٕنۍ شِفا گویی جُدا اوس کران، حضرت عباس سُنٛد بدن آسہِ ہا تھوٚد۔ أسۍ چھا بِہِتھ، أسۍ چھا بِہِتھ، أسۍ اَکہِ لَٹہِ روزان سٲری دۄن ؤتھِتھ۔ تس گوٚو خدایا واسطہٕ چھُے حضرت عباس سٕنٛدۍ بازو وَنُن، یِمن حاجت مند حاجات کٔرۍ زِ روا۔ یِم یور مرثی بوزنہِ آمٕتۍ زن مرد، یِمو مےٚ بندے حقیٖرس کیٛازِ یِمن چھُ اُمید آسان، ہے، اگر یہِ ذٲکِر سٲنِس نِکاح چھُ پران، أمِس چھِ وَتہِ وَتہِ وَنان، ہے، التماس دُعا چھُے، التماس دُعا چھُے۔ وَلہٕ جناب عباسَس یہِ تھاوو۔ تس گوٚو۔ اما پوٚترو، روز أتھی استاد، روز أتھی استاد۔ اے بیٚیہِ ساجد آسہِ۔ سُہ تہِ تھٲیِو تۄہہِ۔ مولوی چھُ بابا ہوٲیی نظرِ آ پوٚترو، تَمہِ ساتہٕ کۭتیٛاہ اَرسَر کٔرِتھ موج لٔجو۔ نتہٕ جانہِ جگر علی اکبر جان وَنَے، ذٲکِر احمد چھُ وَنَے۔ نتہٕ جانہِ جگر علی اکبر آسہِ ہے کیٛاہ تھاوِ ہا سارے۔ تس تہِ اتھٕ نٹہِ ہس، سۄ شراکھ رٹہِ ہس۔ کیٛاہ وَنہٕ پننہِ دپان ییٚمہِ ساتہٕ أمۍ ملعوٗنن حضرت امام حسین، اما کِتھ پٲٹھۍ کوٚرنس سر؟ دپان پُشتہِ گردن پھِرُن۔ پُشتہِ گردن پھِرُن۔ واہہِ ضربہِ کوٚرنس سر۔ واہہِ ضربہِ کوٚرنس ییٚلہِ وۄنۍ سر جُدا کوٚرنس، تہٕ امام حسینُن سر کِتھ پٲٹھۍ نیوٗن؟ دپان تِمن کیسوے پاکن کوٚرُن تھپھ، تِمن حضرت زہرا پٲرۍ پٲرۍ ٲس تھپھ۔ دپان دندانہِ مُبارکن ٲس ہام پیمٕژ۔ دندانہِ مُبارک چاک چاک مظلوٗمِ کربلا۔ واتنووُن سر امام حسین۔ واتنووُن ابن سعدس نِش۔ اما کیٛاہ چھُ کران ابن سعد؟ تُہۍ حظ بوٗزِو یَس یاد آسہِ۔ اتھ پرٛژھ سعد شُمرس، اتھ پرٛژھ سعد شُمرس، سیٖنہٕ وٲیِتھ یہِ سر جُدا، ژےٚ کِتھ پٲٹھۍ؟ اتھ پرٛژھ سعد شُمرس، ژےٚ کِتھ پٲٹھۍ؟ چھُ دستوٗر دُنیاہَس منٛز۔ ییٚلہِ جانوَرَس چھِ ذبح کران، أمِس چھِ ترٛیش دِوان۔ اگر بٔڑٕے ترٛیش دِوان، أمِس چھِ زبان روزان دَہَن دۄہَن۔ اما سعد کیٛاہ وَنان أمِس شُمرَس؟ کیٛازِ چھَس مرنہِ ترٛیش مٲنٛجہِ۔ چھُ کیٛازِ أچھی پھِرِ وٕچھان وَن أچھ پھِرِ پھِرِ کیٛازِ چھُ وٕچھان مظلوٗم؟ دَہانہٕ نٮ۪بر کیٛازِ چھِ ژَلان؟ ترٛیش ما مۄکلٲیِتھ؟ کیٛاہ چھُ دَپان؟ دوٚپنَس، سعدو، تَگی ژےٚ ییٚتہِ چھِ، چھِ تِمٕے یِوان۔ دوٚپنَس، سعدو، وَنَے کیٛاہ سعدو، ما بس، ییٚلہِ تھوٚومَس حجرَس پٮ۪ٹھ۔ ییٚلہِ مےٚ امام حسین سر گٔے ناگہٕ خنجر لوگ، حجت کٔر تمام تَمہِ ساتہٕ مظلوٗمِ کربلا۔ کیٛاہ؟ دوٚپنَس، سعدو، تَمہِ ساتہٕ۔ اللہ۔ اما کیٛاہ احوال اوس مظلوم کربلا؟ دوٚپنس سا دوو دستو۔